یِہُنٛد کردار چھُ سُے، یِہٕنٛز عملہٕ چھِ تِمے۔ اَتہِ چھُ فروغ گٮ۪وَن وٲلِس، اَتہِ چھُ مقام، سٹیٹس، مرتبہٕ گٮ۪وَن واجنٮ۪ن۔ لچھِ بوٚد، کرور بوٚد چھُ خرچاونہٕ یِوان اکھ سانگ بناونہٕ خٲطرٕ، تاکہ یُس یہِ مُسلمان چھُ، یہِ ہائی جیک کرنہٕ خٲطرٕ، أمِس پٮ۪ٹھ تسلط کرنہٕ باپتھ چھُ کرور ہا، لچھِ بوٚدُے چھَنہٕ کتھے، کرور بوٚدُے رۄپیہِ خرچہٕ یِوان، اور اَمہِ پتہٕ یِوان اکھ میوٗزک، اکھ سانگ تیار کرنہٕ۔ اَمہِ خٲطرٕ چھُ پلیٹ فارم بٔنمِس سطحس پٮ۪ٹھ، نیشنل سطحس پٮ۪ٹھ، اَمہِ پتہٕ گوٚو انٹرنیشنل۔ اور اَمہِ ساروی کھۄتہٕ نچوڑ کیٛاہ چھُ؟ اَمہِ سارے محنتُک مقصد کیٛاہ چھُ؟ کہ مُسلمان تہِ گوٚژھ نہٕ، مُسلمان تہِ گوٚژھ اَمہِ لعنتُک شکار گژھُن۔ یِمن چیٖزن چھِ ممانعت، یِمن افرادن، یہِ نفر، مےٚ وَنیٛاو شاید پٔتمہِ پھِرِ تہِ، یہِ ٲسۍتن آسمانہِ وُڑان، ہمیشہِ گژھن ترٛےٚ چیٖز چھِ یاد تھاوٕنۍ۔ اکھ گوٚو معجزٕ، یُس معجزٕ چھُ خاص آسان حضرات انبیاء کرام علی نبینا علیہم الصلوۃ والسلام۔ انبیاء کرام چھِ کُنہِ تہِ ساتن ییٚلہِ یِمن رۄب چھُ طاقت دِوان، یِم چھِ معجزٕ ہاوان۔ اتھ چھُ قرآن گواہ، اتھ چھُ احادیث مبارکہ گواہ۔ اور امہِ پتہٕ ییٚمہِ اُمتُک ولی، اولیاء کرام، اگر أمِس نِش کانٛہہ یِژھ ہِش کٲم صٲدِر گژھِ، نبی سُنٛد گوٚو معجزٕ، ولی سٕنٛز گٔے کرامت۔ کرامتس تہِ چھُ قرآن تہِ گواہ، احادیث تہِ گواہ۔ لیکن وۄنۍ چھُ سوال، اکھ نفرا چھُ بے دیٖن، یہِ چھُ رٲتۍ راتس گٮ۪ون واجنٮ۪ن اَتھِ گٮ۪وناوان۔ کیازِ ییٚمۍ مردن تہِ زنہِ ہُنٛد لباس لوگ، امہِ پتہٕ گیوُن، یہِ تہِ گٔے گٮ۪ون واجنہِ۔ اور امہِ پتہٕ راتس گیوُن۔ وۄنۍ چھُ بعض دفعہ پتہٕ مُسلمان ونان، دپان، تٔمِس تہِ چھُ کمال حٲصِل، تٔمۍ ہوو فلٲنۍ ساتہٕ یہِ۔ دپان، نبی سُنٛد گوٚو معجزٕ، ولی سٕنٛز گٔے کرامت، بے دیٖن سُنٛد، گمراہ سُنٛد، أمِس مرتد سُنٛد اگر اَہنٛدِ ذٔریعہٕ یِژھ ہِش عمل گژھِ، فرمووُکھ، یہِ گوٚو استدراج۔ شیطانس تہِ چھُ پروردگارن طاقت دیُتمُت۔ یہِ گوٚو استدراج۔ یہِ نہ چھُ معجزس سۭتۍ کانٛہہ تعلق، اتھ نہ چھُ کانٛہہ کرامتس سۭتۍ کانٛہہ تعلق، اتھ چھُ بس بے دیٖنی سۭتۍ تعلق۔ یہِ ٲسۍتن ناز 6 رٮ۪تھ تٔمۍ ووٚن، یہِ ٲسۍتن ؤری واد پتہٕ برونٛہہ خبرٕ ونان، یہ پھر بھی شیطان ہے۔ یہِ ہیٚکہِ ٲسِتھ کاہن، یہِ ہیٚکہِ ٲسِتھ شیطان، یہِ ہیٚکہِ نہٕ مُسلمان ٲسِتھ۔ یُس دپہِ نماز چھَنہٕ، اکھا اوس ونان، کُنہِ جایہِ چھَنہٕ قرآن مجیدس پٮ۪ٹھ، قرآن مجیدس اندر چھَنہٕ کُنہِ جایہِ مُسلمانن پٮ۪ٹھ نماز فرض۔ ییٚلہِ کمیونزم بارسس آو، گۄڈٕنیُک ٹارگیٹ چھُ آسان ہمیشہِ مُسلمان۔ پتہٕ دوٚپُکھ، مُسلمانن کۄس چھِ رٕژ عمل؟ دوٚپُکھ، مُسلمانن چھِ ساروی کھۄتہٕ رٕژ عمل، سۄ گٔے نٮ۪ماز۔ دوٚپُکھ، کھوٗلِو قرآن مجیٖد منٛز، أنِو آیت کٔڑِتھ۔ اور ؤنِو مُسلمانن، دٔپِو، ہے مُسلمانو، تُہۍ کیٛاہ وَنان نٮ۪ماز؟ یہِ قرآن مجیٖدس اندرے، یا ایھا الذین آمنوا لا تقربوا الصلاۃ۔ عام بِچور مُسلمان، ییٚلہِ نہٕ بوٗزنُے، اگر آو تہِ جُمعہس کُنہِ ساتہٕ، اَتہِ اوس نِندرٕ کران۔ پَیی چھَس نہٕ بِچٲرِس، بوٗزنُے نہٕ زانٛہہ۔ وۄنۍ آو موبایل، یہِ چھُ بوزان، یہِ چھُ اَتہِ یِہوٚے گٮ۪وُن بوزان، اَتہِ یِمَے ریکارڈ بوزان، یہِ بوٗزُن نہٕ زٕہٕنۍ۔ اور پَتہٕ ییٚلہِ اچانک آوُس کمیونسٹا، دوٚپنَس، قرآن مجیدس منٛز چھُ لا تقربوا الصلاۃ۔ اَمیُک مطلب کیٛاہ گوٚو؟ نٮ۪مازِ قریب مہٕ گٔژھِو۔ ییٚلہِ قرآن مجید کھولان، اہن حض، تتے چھُ، دِتس جواب۔ ییٚلہِ بِچٲرِس پَیی ٲسٕس، ییٖتِس کالس یہِ جواب ژھانڈان، ہُمۍ آسن کۭتیاہ مرتد کٔرمٕتۍ، کۭتیاہ بنے کمیونسٹ۔ اہن حض، کتہِ چھِ نٮ۪ماز؟ ؤلِو حض آز۔ اوترے اوس مےٚ اکھ ہاوان، دوٚپُن، وۄنۍ چھِ ونان کٔشیٖرِ منٛز تہِ تِم لُکھ۔ یہِ چھُ بیٛاکھ فتنہ، فتنہ گوہر شاہی۔ یہِ گژھِ سٔرٕچ کرُن، اتھ متعلق گژھِ پرُن۔ مسلمان جوان گژھِ باخبر یِمو فتنو نِش آسُن، ورنہ ہٮ۪کو کُنہِ تہِ فتنٕکۍ شکار گٔژھِتھ۔ اللہ تعالیٰ کٔرِن حفاظت۔ دپان قرآن مجیدس منٛز چھِنہٕ کُنے جایہِ مسلمانن پٮ۪ٹھ نٮ۪ماز فرض۔ نٮ۪ماز چھِ فرض ایمان والٮ۪ن پٮ۪ٹھ۔ أمِس چھَنہٕ پَیی مسلمان کیٛاہ گوٚو تہٕ ایمان وول۔ اگر أمِس یورٕ جواب آسہِ، سُہ دَپٮ۪س نادان، تَتہِ چھُ لیکھِتھ نٮ۪مازِ قریب مہٕ گٔژھِو کینٛہہ، لیکن تَتہِ چھُ لیکھِتھ لا تقربوا الصلاة، برونٛہہ کُن چھُ وانتم سکاریٰ، ییٚلہِ تُہۍ نشس منٛز ٲسِو۔ لیکن أمۍ تھوٚو ہَن کٔڑِتھ، أمۍ أنۍ یِژٕے ہَن کٔڑِتھ، کٔرِن کۭتیاہ گُمراہ۔ کمیونسٹ چھا کم؟ حالانکہ اللہ تعالیٰ ہن اوٚن پتہٕ پیٚٹھِم زوال پانے۔ لیکن بہرحال کۭتیاہ گٔے مرتد، کۭتیاہ گٔے امہِ ناوِ تہِ۔ تِتھے پٲٹھۍ آز ونان، دپان، بہٕ دِمہٕ قرآن مجید سۭتۍ ثٲبت کٔرِتھ کیٛاہ سا نوٚٹ وایُن چھُ جٲیز۔ قرآن مجیدس اندر چھُ صلصال کالفخار۔ کہ رۄب ہسا چھُ ونان، مےٚ بنوو یہِ انسان کتھ؟ واریاہ واریاہ چھِ قرآن مجیدن تِم الفاظ کٔرمٕتۍ استعمال۔ اکھ لفظا چھُ یہِ تہِ کہ سۄ میٚژ یۄس پتہٕ دَرے، یعنی دَرِ سان، تتھ ییٚلہِ پتہٕ یِتھ پٲٹھۍ ٲسۍ، تتھ اوس ٹھُک ٹھُک گژھان۔ لیکن میٚژ ییٚلہِ دَران چھِ، تتھ چھُ نوٚٹُے ہوت بنان۔ چھُنہ ونان، أمِس ونیٛاکھ، یہِ چھُ ییٚمِس یُکُن کل چھُنہ آسان، یہِ چھُ اتھ قرآنس تہِ اُکنُے پھیران، یہِ چھُ حدیثس تہِ اُکنُے پھیران۔ دپان، تٔمِس ونیٛاوُکھ، أمِس یٔڈ کُن زیادٕ کل اوس، پتہٕ دوٚپٮ۪س، کتھ کاکس گٔے؟ کاکا گٔے 22۔ تٔمۍ دوٚپُکھ، کاکا گٔے 22 ژۄچہِ۔ تٔمِس ٲس زیادٕ پہن کل یٔڈ کُن۔ ییٚمۍ یہِ اکھ بِچور گوٚو کھڑا، دوٚپُن، صلصال کالفخار، یہِ اوس نا اصل گٮ۪وَن وول۔ ہُمِس اوس یٔڈ کُن، تٔمۍ دوٚپ، کتھ کاکا گٔے 22 ژۄچہِ۔ ییٚمۍ دوٚپ، صلصال کالفخار گوٚو۔ کۄنٛڈل تہِ چھُ وزن، دیگ تہِ چھُ وزن، یا ژھٔڑٕے میٚژ آسہِ کُنہِ جایہِ، یہِ تہِ چھُ وزن۔ اتہِ چھا نوٚٹُے یوت مُراد؟ میانیو عزیزو، یِم چھِ فتنہٕ۔ اذا ظہرت القینات والمعازف، اے میانہِ اُمت، ییٚلہِ یِم چیٖز عام گژھنو، انتظار کٔرۍزیو قیامت۔ بُنلٮ۪ن چھُو دعوت دِوان۔ اگر رٲتۍ راتس گیوُتھ، دوٚپُتھ، نٮ۪ماز چھَنہٕ فرض، یہِ چھُ مومنن پٮ۪ٹھ فرض۔ گۄڈٕ چھُ مومن بنُن، اما کر؟ کر چھُ مومن بنُن؟ سُہ کر بنہِ؟ فتنہ گوہر شاہی چھُ ونان، کٔشیٖرِ اندر مسلمان آسنہٕ باوجوٗد دپان، نٮ۪ماز چھیی نہٕ فرض، استغفر اللہ، نعوذ باللہ۔ لہذا میانیو عزیزو، یِم گٔے لۄکٕٹۍ فتنہٕ۔ امہِ کھۄتہٕ بوٚڑ چھُ فتنہٕ۔ مےٚ کَرے اَوَے پٔتمہِ پھِرِ تہِ سورہ کہفٕچ تلاوت، از تہِ کٔرٕم سورہ کہفٕچ تلاوت۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، بوٚڑ بار فتنہٕ چھُ، عظیٖم فتنہٕ۔ ییٚتہِ مسلمان معموٗلی کٲنٛسہِ گُمراہ انسان سٕنٛدِس معموٗلی پھٔتلس پٮ۪ٹھ ڈلان چھُ۔ اما یہِ کیٛاہ مُقابلہٕ کرِ دجالس سۭتۍ؟ دجالس آسہِ امہِ کھۄتہٕ، کوتاہ کمال آسہِ أمِس، لیکن یُس مضبوٗط ایمان وول آسہِ۔ فرمووُکھ، ییٚلہِ یہِ یوٗتاہ أمِس دجال سُنٛد کمال وٕچھِ، یہِ دَپٮ۪س، مےٚ چھُ اَمہِ سۭتۍ مضبوٗط یقیٖن گژھان کہِ ژٕ چھُکھ واقعی دجال۔ حضور فرموو صلی اللہ علیہ وسلمو، تمام حدیث چٮ۪ن کتابن اندر چھُ دجالس متعلق کہِ فرمووُکھ، ہر پیغمبرن کھوژنٲو پنٕنۍ اُمت، ہر پیغمبرن کھوژنٲو پنٕنۍ اُمت دجال سٕنٛدِ فتنہٕ نِش۔ دجال سُنٛد فتنہٕ چھُ بڑٕ خطرناک، سۄ ویو تٔمۍ سٕنٛز چھِ بڑٕ شدیٖد۔ بڑِ درجُک فتنہٕ چھُ فتنہ دجال۔ کوتاہ بوٚڑ فتنہٕ۔ یُس مےٚ دعا ونیاو کہِ حضرت عبداللہ ابن عمر چھِ غالباً راوی، کہِ یِم فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ اَسہِ یہِ دعا یِتھے پٲٹھۍ ہیٚچھناوان، يعلمهم هذا الدعاء کما یعلمہم السورۃ من القرآن۔ قرآن پاک کہِ سوٗرٕکۍ پٲٹھۍ ٲسۍ ہیٚچھناوان یہِ دُعا کہِ یا اللہ، اے صحابو، منٛگِو رۄبس کہِ یا اللہ، بہٕ چھُسے پناہ منٛگان قبرِ ہٕنٛدِ عذاب نِش، جہنم کہِ عذاب نِش، دُنیا اور موت چو آزمٲیشو نِش، زندگی تہٕ موت چو آزمٲیشو نِش چھُسے پناہ منٛگان، اور بیٚیہِ چھُسے پناہ منٛگان دجال سٕنٛدِ فتنہٕ نِش۔ ییٚمہِ فتنہٕ نِش پناہ منٛگہِ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ بوٚڑ فتنہٕ آسہِ۔ لیکن کُس بچہِ؟ بچہِ چھُ مضبوٗط ایمان وول، ییٚمِس نٔٹِس پٮ۪ٹھ ایمان آسہِ، پنداوِ پٮ۪ٹھ ایمان آسہِ، پھرٛسنس تہٕ برٛنس پٮ۪ٹھ ایمان آسہِ، یہِ بچہِ دجال سٕنٛدِ فتنہٕ نِش۔ اور یِمن حالاتن منٛز اوے چھُ سُہ حدیث پاک کہِ فرمووُکھ صحابہ، ستہِ پھِرِ چھِ تِمن بشارت۔ کمن حض؟ یِمو نہٕ أسۍ وٕچھ مگر اسہِ پٮ۪ٹھ اوٚنُکھ۔ تِم ٲسۍ صحابہ۔ تِمو کیٛاہ؟ تِمو وٕچھ وحی یِوان، جبریل یِوان، قرآن یِوان، محمد عربی صلی اللہ علیہ وسلمن ہُنٛد رویہِ مبارک وٕچھُکھ۔ یہِ اوس کٲفی تِہنٛدِ خٲطرٕ، تِہنٛدِ بچنہٕ خٲطرٕ اوس یہِ کٲفی۔ لیکن یتھ زمانس اندر یِمو چیٖزو منٛز چھُنہٕ کٕہٕنۍ چیٖز اَسہِ وٕچھمُت، لیکن اَمہِ باوجوٗد یُس مضبوٗط ایمان وول ایمانس پٮ۪ٹھ روزِ، فرمووُکھ ستہِ پھِرِ کوٚرُس مُبارک رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ ییٚمہِ اَتھ زمانس منٛز اکھ سُنت مبارکہ زِندٕ کوٚر، 70 شہیٖدن ہُنٛد یہِ حض یہِ ثواب لیکھٮ۪س پروردگار۔ یہِ چھا یوٗ ہی؟ یہِ چھُ یِمنٕے حالاتن منٛز، ییٚلہِ یپٲرۍ تہِ فتنہٕ، یپٲرۍ تہِ فتنہٕ، یپٲرۍ تہِ فتنہٕ آسہِ، یہِ آسہِ پنُن رُخ کران قرآن مجیدس کُن، یہِ آسہِ پنُن رُخ پھِران جناب رسول اکرم صلی اللہ علیہ وسلم۔ بہرحال اکھ طویل موضوع، اللہ تعالیٰ دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔